şatakarım bu cagşeynim padmanabım sureşim vishva daram gagan sadrisham meghavaranam shubhagam lakshmi kantam kamlanainam yoga birajan Vishnu Bhavaiharam Sarvalokanatham. Srimad Bhagavad Gita ji, şimdi Gornich Adyay Manses Paskal Shravankaran Navşuluk Peres Gornich Adyay Hindi Dehim şuluk şu az parınaşı Toyti kediye panin panin Bhagavad Gita ji Gornich Adyay hun Gornich chapter Dehim stanza Dehim şuluk kediye utu Maharishi Vedvyas ji os Bhagavan sunda kalam shavtarak Laldechu sathakal brunt tim karamots karimas yimzan vunkenas azkal yath vartman yugas mansh pratyaksh pramanit gasan تم چونمت اک واقعک کی سندت نہیں تو ریا لو کی چورٹ ہی نالیوت کی چن مسچت اچلجتا لو کی چن پپت گئی Halokhet İşte adyatım marg şu Brahm marg şu Bhagavan sinvat şu İçi şamşer dar Yatman şu Kensan tor kuyalo Kensan şu patim karam Tith mahan یمن نے یتی پیون سے زیادہ پریاس کرن کہیں کیتن سے یتی پیون سٹھا محنت کریں اور کیے چھ تیت بچے آسن یمن پپت کرت حالو کھون سے سوری تھا مہرشی وید ویاس جی ایم سات یدک اوسر ووت پور تیری گئی مہرشی ویدواس جی گئے ہستناپور تو دات راشترس نشوائیت تو ونک تمس کہ اگر تو یسن چھو بس ہے کو تو ہی دیو نیتر دیت
سۄ دِوِ درٛشتی دِتھ ییٚمہِ سۭتۍ تُہۍ یہِ یُدُک سورُے حال وٕچھِو. کیٛازِ تٔمِس اوس نہٕ بوزنہٕ یِوان کِہیٖنۍ داتراشَس. مگر داتراشہٕ اوس نہٕ أچھو کِنۍ تہِ وٕچھِتھ ہٮ۪کان کینٛہہ، مگر بیٖتر یہِ أنٛدرِم أچھ تہِ آسہٕ نہٕ تٔمِس وَژھٕ کینٛہہ. تٔمۍ مون نہٕ، دوٚپنَس نہ مہاراج، یہِ وِناش کٲری یُد ہٮ۪کہٕ نہٕ بہٕ یِمو أچھو سۭتۍ وٕچھِتھ کینٛہہ. البتہٕ مےٚ چھِ کانٛکشا کہِ بہٕ بوزہا کہِ تَتہِ کیٛاہ گوٚو یُدَس منٛز. تَمہِ خٲطرٕ چھُ بھگوان ویدویاس جی مہاراج، برٛہم رِشی یِمَن وَنان چھِ، تِمو دِژ سنجے ییٚمۍ سُنٛد منتری یُس اوس تٔمِس دِوِ نیتٕر، دِوِ درٛشتی کٔرہَس پردان، ییٚمہِ سۭتۍ زَن تٔمۍ سُہ سورُے یُدُک پوٗرٕ پوٗرٕ حال ہیوٚک وٕچھِتھ. تَتھ ٲس یِژھ شکتی تَتھ دِوِ درٛشتی کہِ ژۄنوَیو طرفو ہیٚکہِ ہا سُہ اَکی ساتہٕ سورُے حال وٕچھِتھ. نَتہٕ چھُ اِنسان ہٮ۪کان أچھَن برونٛٹھ کَنۍ یہِ آسہِ تی یوت وٕچھِتھ، مگر یہِ اوس ژۄنوَیو دِشایو کِنۍ ہٮ۪کان پرٛٮ۪تھ کینٛہہ وٕچھِتھ. اَنہِ گوٚٹ آسہِ ہے، گاش آسہِ ہے، راتھ آسہِ ہے، دۄہ آسہِ ہے، کٕہٕنۍ اَنتَر اوس نہٕ فرق ٲس نہٕ یِوان اَتھ منٛز. اور برٛہم رِشی ویدویاس جِین دیُت تِمن وردان تہِ سنجیس کہِ ییٖتِس کالَس ژٕ یُدَس منٛز یہِ حال وٕچھکھ، ژےٚ نہ سا کَری نہٕ کانٛہہ اَستر شَستر ہانی کَری نہٕ کینٛہہ، تَمہِ سۭتۍ واتی نہٕ کانٛہہ بَے ژےٚ. یِہوے بَنیو آنکھو دیکھا حال، گوٚو یہِ چھُ أچھو وٕچھمُت، کَنو بوٗزمُت وۄپدیش اکھ بھگوان کرشن سٕنٛزِ مۄکھارِمِنٛد منٛز درٛامُت، یَتھ نہٕ کانٛہہ تہِ رٔتی بَر گُنجٲیِش چھِ کہِ نہ سا یہِ چھا نہ چھا. یہِ چھُ أچھو وٕچھمُت حال. پوٗرٕ 700 شلوک چھِ اَتھ بھگوت گیٖتا جی منٛز، 14 ادھیایہِ چھِ، لہذا چھِ اَتھ پٮ۪ٹھ پوٗرٕ یَژھ پَژھ تھاوٕنۍ. تہٕ یوٗتاہ أسۍ دٕرٛڑ وِشواس تھاوو تیوٗتاہ گژھِ اَسہِ کَلیان، تیوٗتاہ یی سَمٕجھ تہِ. دَپان چھِ کہِ کُنہِ چیٖزَس منٛز، بھگوان ناوَس منٛز تہِ گژھِ یَس تہٕ پَژھ آسٕنۍ. یَس پَژھ گٔے شرٛدا تہٕ وِشواس، شرٛدا تہٕ وِشواس. یِتھ کٔنۍ اَکھ پنٛکھی اَکھ چھُ، پٔرِندٕ اَکھ چھُ، یہِ چھُ آکاشَس منٛز اُڑان کَران، مگر کِتھ کٔنۍ چھُ کَران اُڑان؟ أمِس چھِ زٕ پَر، یِمو دۄیو پَرو کہِ سہارٕ چھُ یہِ اُڑان کَران. اگر أمِس اَکھ پنٛکھ ژھیٚنہِ، اَکھ پَر ژھیٚنہِ، یی لایہِ نہٕ پَتھر، یہِ ہیٚکہِ نہٕ وُڑان کٔرِتھ کِہیٖنۍ. تِتھَے کٔنۍ چھِ أکِس زیٖوَس اَتھ اَدھیاتمِک مارگَس منٛز پَنُن اُدھار کَرنہٕ خٲطرٕ، پَنٕنۍ اُڑان کَرنہٕ خٲطرٕ دۄنوَے چیٖز ضوٚرَتھ، شرٛدا تہِ وِشواس تہِ، یَس تہِ تہٕ پَس تہِ. سُے چھُ بھگوان ویدواس جی وَنان، یَس پَس تھٲیِو تُہۍ، تۄہہِ یِوٕ سَمٕجھ کہِ شریٖمَد بھگوَد گیٖتا جی کوتاہ مہان گرٛنٛتھ چھُ. أتھی منٛز چھِ أسۍ وٕنکیٚنَس اَتھ گیان گنگایہِ منٛز گوتہٕ ماران. اَتھ نٔیمِس شلوٗکَس منٛز آز چھُ اَسہِ پَرُن دٔہِم شلوٗک. دٔہِم شلوٗک چھُ یِتھ کٔنٮ۪تھ،
अपर्याप्तं तदस्माकं बलं भीष्माभिरेक्षितं पर्याप्तं त्वदमेतेषां बलं भीमाभिरेक्षितम् اتھ منٛز چھِ ونان اپریاپتم تدسماکم بلم بھیشما برکشتم بھیشما برکشتم گوٚو بھیشم پتاما سٕنٛدِ دٔسۍ یۄسہٕ سینا رکشت چھِ بلم گوٚو بل پوٗرٕ بل سان یۄس سینا چھِ اپریاپتم پریاپت چھنہٕ کینٛہہ سُہ ہسا چھِ انیایہِ کہِ کارن دُریودن سٕنٛدِس منس منٛز چھُ بایہِ سٮ۪ٹھاہ گوٚمُت پٲدٕ کیازِ سُہ اوس سونٛچان پرٛٮ۪تھ وقتہٕ کہِ یۄس زن سٲنۍ سینا چھِ زیادٕ آسنس منٛز تہِ ژور اکشوہنی علاوٕ آسنس منٛز تہِ پانڈوَن ہٕنٛز یۄس زن سینا سۄ چھِ ژور اکشوہنی کم، تمہِ پتہٕ تہِ چھِ سۄ سمرتھ سٮ۪ٹھاہ، مگر أسۍ ہسا چھِ سٲنۍ سینا چھِ اسمرتھ، پریاپت چھنہٕ کینٛہہ، یُدھ کرنہٕ خٲطرٕ چھنہٕ پوٗرٕ کینٛہہ، یُدھ کرنہٕ خٲطرٕ چھنہٕ تیار کینٛہہ، پریاپتم تو اِدم ایتیشام بلم بھیمابھیرکشتم، مگر یۄس زن سینا چھِ پانڈوَن ہٕنٛز سۄ چھِ سنگٹھِت سینا، نِربھیتا چھِ تتھ منٛز، نِسنکوچتا چھِ تتھ منٛز، سُہ ہسا چھِ پریاپت اسہِ پٮ۪ٹھ وِجے کرنس منٛز، یُدوے سٲنۍ سینا زیادٕ چھِ مگر سۄ چھنہٕ پریاپت یُدھ کرنس منٛز تِمن سۭتۍ کینٛہہ تہِ، کیازِ کارن کیاہ چھُ، بھیشما برکشتم، کارن چھُ کہِ سانہِ سینایہِ منٛز ہسا چھُ مُکھِ سنرکشک یُس پٮ۪ٹھٕ چھُ اتھ سُہ چھُ پتامہ بھیشم، مگر سُہ ہسا چھُ اُبے پکشپاتی، گوٚو دۄنوَین طرفن پخش کران، تٔمۍ سٕنٛدِس منس منٛز چھِ کورو تہِ پانڈو تہِ دۄنوٕنی ہُنٛد پخش، بیٚیہِ ہسا چھُ بھگوان کرشنہٕ سُنٛد سُہ بخت سٮ۪ٹھاہ، یُتُے یوت نہٕ یُدھِشٹھر سُنٛد خٲطرٕ چھُ تٔمِس سٮ۪ٹھاہ آدر تہِ، اور ارجُن تٔمِس سۭتۍ تہِ چھُ بَڑٕ سنیہ پرٛیم تٔمِس، سُے ہسا چھُ مُکھی سنرکشک اتھ سینایہِ منٛز، تہٕ سُہ کَتہِ یژھِ اتھ منٛز، تٔمۍ سٕنٛدِس دِلس منٛز چھِ پرٛٮ۪تھ وقتہٕ پخشپات کہِ سُہ چھُ یژھان دۄنوٕنی طرفن ہُنٛد پخش کرُن، یِتھٮ۪ن حالتن منٛز سٲنۍ سینا پانڈوَن مُقابلہٕ کِتھ کٔنۍ چھِ سمرتھ، سۄ نسا چھنہٕ سمرتھ مےٚ باسان کینٛہہ تہِ، پریاپتم تدمیتیشام بلم بھیشمابھیرکشتم، پرنتو یۄس زن یہِ پانڈوَن ہٕنٛز سینا چھِ
Yasa çi aspet vijay karnas mı samarat. Kazi ki karan çu yinzi senayman çun matbed ki hindi. Yimçi sari aki matik sangatit çi yihin sena vyavasit çi yihin sena santulit çi yihin sena تہٕ بیٚیہِ چھُ بٔڑ بارٕ کَتھ کہِ یِہنٛزِ سینا یُس سَنرَکشک چھُ سُہ چھُ بَلوان بیٖم سِنٛگھ. یہِ چھُ سُے بیٖم سِنٛگھ ییٚمۍ سُنٛد زَن بَلٕچ طاقتٕچ چھاتی سٲرسٕے وِشوَس منٛز ٲس مشہوٗر. بَچپَن پٮ۪ٹھٕے اوسُس بہٕ تٔمۍ پرٛٮ۪تھ ساتہٕ گِنٛدنَس منٛز تہِ لڑایہِ منٛز تہِ ہارنومُت تٔمۍ پرٛٮ۪تھ وقتہٕ. بہٕ پوٗشُس نہٕ زٕہٕنۍ تٔمِس. یَسا اوس کُنُے زوٚن مےٚ سۭتۍ. أمۍ چھِ پرٛتِگیا کٔرمٕژ کہِ بہٕ ہٮ۪کہٕ کُنُے زوٚن تہِ یُدھ کٔرِتھ تۄہہِ پانٛژوٕنی پانٛڈوَن سۭتۍ. اور یِہوٚے چھُ یِمَن بہٕ ہسا ہٮ۪کہٕ تِمن سۭتۍ یِمن کورمَن سۭتۍ کُنُے زوٚن یوٚد کٔرِتھ. تہٕ بہٕ ہسا چھُس پرٛٮ۪تھ وقتہٕ تیار اَمہِ خٲطرٕ. یِہوٚے چھُ سٲنِس کۄلَس ناش کَرن پٮ۪ٹھ لوٚگمُت وٕنۍکٮ۪ن. بیٚیہِ چھُ أمۍ سُنٛد شریٖر وَجرٕ سٕنٛدۍ پٲٹھۍ سٮ۪ٹھاہ مضبوٗط فولاد ہیوٗ شریٖر. أمِس دِژو مےٚ زَہر تہِ مگر تَمہِ پَتہٕ تہِ نہ سا ترٛٲوِم پرٛان کیٚنٛہہ. یِہوٚے بیٚم سیٖن چھُ پانڈوَن ہٕنٛز سینایہِ منٛز سَنرَکشک. اِسلیے چھِ یہِ سینا سَمَرتھ پوٗرَن سے پوٗرَن. بَے چھُ دُریوٗدَنَس مَنَس منٛز. یُس تہِ اَدَرم آسہِ ییٚمِس مَنَس منٛز تٔمِس چھُ بَے ضٔروٗری آسان سۭتۍ سۭتۍ. اَکھ شنٛکھا چھِ ییٚتنَس وۄتھان کہِ دُریوٗدَنَن ہیوٚت پنٛنہِ سینایہِ ہِنٛدِ سَنرَکشک سُنٛد ناو بھیٖشم پِتاماجی یُس تَتہِ پٔزۍ پٲٹھۍ چھُ اوس سیناپتی نِیُکت آمُت کَرنہٕ کورو سینایہِ منٛز. مگر پانڈو سینایہِ ہُنٛد سَنرَکشک ووٚن أمۍ بھیٖم سِنٛگھ ہَسا چھُ مگر سُہ چھُنہٕ سیناپتی تَتہِ کیٚنٛہہ. سُہ اوس نہٕ سیناپتی نِیُکت پَدَس پٮ۪ٹھ کیٚنٛہہ مگر أمۍ ہیوٚت أمۍ سُنٛدُے ناو. کارَن چھُ یِتھ کٔنۍ کہِ دُریوٗدَن چھُنہٕ وٕنۍکٮ۪نَس سیناپتِیَن ہٕنٛز کَتھ کَران کہِ کُس چھُ سیناپتی ہورٕ یا کُس چھُ یورٕ. مگر یہِ چھُ دۄنوٕنیَن سینایَن ہٕنٛز شکتی ورنن کَران تَتھ پٮ۪ٹھ سونٛچان کہِ کٕہٕنٛز شکتی کۭژاہ زیادٕ چھِ. دُریوٗدَن اوس لۄکچار پٮ۪ٹھَے پَتہ أمِس کہِ آرمبہٕ پٮ۪ٹھَے بھیٖم سِنٛگھ کوتاہ بَلوان چھُ, شکتی کۭژاہ چھِ أمِس. اَمیُک پرٛباو اوس دُریوٗدَنَس پٮ۪ٹھ سٮ۪ٹھاہ پیوٚمُت مانسِک پرٛباو. منوبل اوس أمِس کَم گوٚمُت اَمہِ سۭتۍ. تَوَے ہیوٚت أمۍ ناو پانڈو سینایہِ منٛز ہسا چھُ سَنرَکشک بَلوان بھیٖم سِنٛگھ. اور یہِ بھاے روٗد أمِس برابر دُریوٗدَنَس منَس منٛز.
مگر پانڈو یم ٲسۍ دھرمچہِ وتہِ پٮ۪ٹھ نیایچہِ وتہِ پٮ۪ٹھ ارجُن ییٚمہِ ساتہٕ کورو سینا چھُ وٕچھان سٲری بٕتھِ یہِ چھُنہٕ کٲنٛسہِ نِش گژھان تمہِ ساتہٕ کہِ بُلاونہٕ خٲطرٕ یِتھ کٔنۍ دُریودن گوٚو دروناچاریس نِش وننہٕ خٲطرٕ کہِ ژٕ وٕچھ سا پانڈوَن ہٕنٛز سینا کۭژاہ چھِ مہان، مگر ارجُن گوٚو نہٕ کٲنٛسہِ نِش، أمۍ کوٚر منوبل پانس منٛز پٲدٕ، اَتھس منٛز تُلُن دھنُش بان، اور یُدھ کرنہٕ خٲطرٕ گوٚو تیار، مگر دریودن سٕنٛدِس ہردیس منٛز بیوٗٹھ باے، یِہوے باے آسنہٕ کِنۍ گوٚو یہِ بَڑٕ چالٲکی سان دروناچاریس نِش پرٛسن کرنہٕ خٲطرٕ تٔمِس پانڈوَن ہٕنٛدِ خلاف تِمن وِرُد کیٚنٛہہ کَتھٕ وننہٕ خٲطرٕ اور تٔمِس پنٛنہِ طرفہٕ پھِرنہٕ خٲطرٕ گوٚو یہِ تٔمِس نِش. انیایی پاپی ویکتی چھُنہٕ نِربے آسان کیٚنٛہہ تہِ، سُہ چھُ نہ چھُ تٔمِس سُکھ شٲنتی میلان زانٛہہ، یہِ چھُ نیم اکھ. مگر ارجُن سٕنٛدِس منس منٛز ہردیس منٛز چھُ دھرم نیاے منوبل تہٕ پنُن سوارتھ سِدھ کرنہٕ خٲطرٕ کٔر نہٕ تٔمۍ کانٛہہ چالٲکی، کانٛہہ چال چلیو نہٕ سُہ، باے چھُنہٕ تٔمۍ سٕنٛدِس منس منٛز، بٔلکہِ تٔمۍ سٕنٛدِس منس منٛز چھُ اکھ اُتساہ، اکھ ویٖرتا، اکھ سۄے ویٖرتا ہٲوِتھ، تمیُک منوبل بڑٲوِتھ سٲرٕے سینا نِرکشن کرنہٕ خٲطرٕ، وٕچھنہٕ خٲطرٕ دیُت تٔمۍ بھگوانس آگیا کہِ ہے اچُت، دۄنوٕنی سینایہِ ہٕنٛدِس مدِ باغس منٛز کر سا ژٕ رتھ میون کھڑا. یہِ اوس منوبل، کرشن بنیو سارتھی اور تٔمِس دوٚپُن ژٕ کر کھڑا میون رتھ دۄنوٕنی سینایَن منٛز باغ. یہِ چھُ منوبل کرناوان. اگر باے آسہِ ہے تیٚلہِ ونہِ ہے نہٕ سُہ یہِ کتھ کینٛہہ. یِژھٕے کتھا چھِ سنسار کٮ۪ن زیٖوَن منٛز تہِ، تاتپری چھُ یِہوے امیُک، ییٚمہِ سٕنٛدِس منس منٛز ناشوان دھن سمپتی آدی امیُک آشرے آسہِ، أتھۍ آسہِ آدر کران، أتھۍ سۭتۍ آسٮ۪س آسکتی، تہٕ ییٚمہِ سٕنٛدِس منس منٛز ادرم آسہِ، انیاے آسہِ، تٔمِس چھُنہٕ واستوٕکۍ بل آسان أنٛدرٕ کِہینۍ تہِ، سُہ چھُ کھوکھلے آسان، تہٕ نِربے چھُنہٕ سُہ زٕہٕنۍ ہٮ۪کان روٗزِتھ، سُہ چھُ پرٛٮ۪تھ وقتہٕ باے بیٖتٕے آسان. پرنتو ییٚمہِ سٕنٛدِس منس منٛز پنُن دھرم پالن آسہِ تہٕ سۭتۍ سۭتۍ بھگوان سُنٛد آشرے آسٮ۪س، سُہ چھُنہٕ باے بیٖت گژھان کیٚنٛہہ تہِ. کۭژاہ مہامٲری ییٖتن، کۭتیاہ طوٗفان ییٖتن، کۭتیاہ بھوٗکَمپ ییٖتن، کیٚنٛہہ ییٖتن، سُہ چھُنہٕ باے بیٖت گژھان، سُہ چھُ تٔسۍ نارایَنَس شرن تَمہِ وقتہٕ تہِ روزان کہِ یِہوے نارایَن کَرِ بیٚیہِ سٲرسٕے ٹھیٖک. سُہ چھُ سدا پرٛٮ۪تھ وقتہٕ نِشچِن تہٕ نِربے آسان. لہذا پرٛٮ۪تھ کٲنٛسہِ پَزِ پَنُن کَلیان کرنہٕ خٲطرٕ اَدھرم، انیاے، سوارتھٕ پرٛٮ۪تھ وقتہٕ تیاگ کرُن،
صرف ایک ماتر بھگوان سند آشرے نیون بھگوان شرن گسن تم سند انشٹھان کرن اور تمی سچ تمس کلیان گسن یچو نویم شلوک آتمز چھو دریودن بائی بیت گشت یم کت کرن خوپسان آخ ہین باونا منس مزید کی یمن نسا یہن سینہ ہسا چھ سٹھا سمرت کیا یمن مز چھ بیم سین بلوان لہذا آت مز چھ یہے اس باو میلن کہ کنی تی پرستھتی منز چاہے سب پرتکول پرستھتی تی آسی گیتا جی چھ یہ ہچناون کہ پرتکول پرستھتی منز ٲسِتھ تہِ پزِ پرٛٮ۪تھ وقتہٕ نارائن شرن روزن بھگوان شرن روزن اور تمسٕے آرادھنا کرٕنۍ تمسٕے شرناگتی گژھن تمسٕے سرنڈر کرن پنن پان اور ییٚلہِ تٔمِس حوالہٕ أسۍ کرو پنُن پان کہِ سُہ ژٕ ہسا چھُکھ سورُے أسۍ ہسا چھِ حوالہٕ أسۍ چھِ چٲنۍ تہٕ ژٕ چھُکھ سون سُے بھگوان چھُ پتہٕ تٔمِس زیٖوس کلیان کران تٔمِس خٲطرٕ مارگ درشک بنان تٔمۍ سٕنٛدِ خٲطرٕ گُرو بنان یِتھ کٔنۍ بھگوان کرشن ارجنس گُرو بنیو پتہٕ یہِ اوس سکھا أمِس مِتٕر مگر پتہٕ ییٚلہِ یہِ دُوِدایہِ منٛز پیوٚو کہِ بہٕ کیٛاہ کرٕ وۄنۍ یُدھ کرا نہ کرا کِہیٖنۍ تٔجِس لٔجِس نہٕ پتہ کہِ مےٚ کتھ منٛز چھُ کلیان پتہٕ چھُ یہِ دوٚیمہِ ادیایہِ ہِنٛدِس سٔتمہِ شلوکس منٛز أمِس یہِ گُرو روٗپس منٛز شرن گژھان دَپان چھُس ہی بھگوان مےٚ دِ ژٕ وۄنۍ مارگ درشن کر مےٚ یہِ میانہِ خٲطرٕ ٹھیٖک آسہِ تی کرٕ بہٕ تی وَن مےٚ ژٕ لِہذا چھُ اَسہِ سارنٕے تی یہِ سانہِ خٲطرٕ ٹھیٖک گژھِ بھگوان چھُ شردالوٗ دیالوٗ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ کلیان کرن وول سرٛد باو چھُ تٔمِس منٛز سُہ چھُ یژھان پرٛٮ۪تھ کٲنٛسہِ گوٚژھ زیٖوس کلیان گژھُن اور یُتھ ہیوٗ مہان گیٖتا گیانُک امرِت یُس چھُ یُس آز کل أسۍ چٮ۪وان چھِ اور یِہوے رس بنِن امرِت سانہِ خٲطرٕ سارنٕے ہِنٛدِ خٲطرٕ اور یِہوے کٔرِن سٲری دۄکھ تہٕ دٲدۍ دوٗر سارنٕے اور کلیان کٔرِن سارنٕے پگاہ پَرو پتہٕ أسۍ کٔہِم شلوٗک تَتھ منٛز وٕچھو پتہٕ تَتھ منٛز کیٛاہ آسہِ ورنن آمُت کرنہٕ وندے کرشنم جگت گُرم.